ؤتھرے وطن بوزو پنُن، نبیا ژےٚ چھُے سون یُن۔ ؤتھرے وطن بوزو پنُن، نبیا ژےٚ چھُے از سون یُن۔ ننِوان گژھیم درشُن بنُن، نبیا ژےٚ چھُے از سون یُن۔ ننِوان گژھیم درشُن بنُن، نبیا ژےٚ چھُے از سون یُن۔ ؤتھرے وطن بوزو پنُن، نبیا ژےٚ چھُے از سون یُن۔ از سان کوٚرمَے لون سا، از سان کوٚرمَے لون سا، از سان کوٚرمَے لون سا۔ وۄنۍ مےٚ وننس تھاو دھیان، وۄنۍ وننس مےٚ تھاو دھیان۔ رٔچھِ رٔچھِ تھووُم تی چھُم ونُن، نبیا ژےٚ چھُے از سون یُن۔ رٔچھِ رٔچھِ تھووُم تی چھُم ونُن، نبیا ژےٚ چھُے از سون یُن۔ ؤتھرے وطن بوزو پنُن، نبیا ژےٚ چھُے از سون یُن۔ سمرِتھ مےٚ أنِمَے داغدار، سمرِتھ مےٚ أنِمَے داغدار، یِم ہیٚتھ کرے نا زار پار، یِم ہیٚتھ کرے نا زار پار۔ عرضی گژھیم دستخط بنُن، نبیا ژےٚ چھُے از سون یُن۔ عرضی گژھیم دستخط بنُن، نبیا ژےٚ چھُے از سون یُن۔ ؤتھرے وطن بوزو پنُن، نبیا ژےٚ چھُے از سون یُن۔ وطنٕے مےٚ کوٚرمُت ذل چھُم، وطنٕے مےٚ کوٚرمُت ذل چھُم۔ وُچھنُک مےٚ چونُے لول چھُم، وُچھنُک مےٚ چونُے لول چھُم۔ ہاوُم مےٚ از دیٖدار پنُن، نبیا ژےٚ چھُے از سون یُن۔ ہاوُم مےٚ از دیٖدار پنُن، نبیا ژےٚ چھُے از سون یُن۔ ؤتھرے وطن بوزو پنُن، نبیا ژےٚ چھُے از سون یُن۔ دعوت یہِ سٲنی کر قبوٗل، دعوت یہِ سٲنی کر قبوٗل۔ پرٛاران بہٕ چھُس نا دِل ملوٗل، پرٛاران بہٕ چھُس نا دِل ملوٗل۔ دادٮ۪ن گژھیم درمان بنُن۔ نبیا ژےٚ چھی از سون یُن، دادٮ۪ن گژھِ درمان بنُن۔ نبیا ژےٚ چھی از سون یُن، وتھرٕے وطن بوزو بنُن۔ نبیا ژےٚ چھی از سون یُن۔ رضوی فیاض چھُے تما، رضوی فیاض چھُے تما، یِکھ نا ژٕ سونُے اکھ دما، یِکھ نا ژٕ سونُے اکھ دما۔ سورُے بنُے پننُے بنُن۔ نبیا ژےٚ چھی از سون یُن، سورُے بنُے پننُے بنُن۔ نبیا ژےٚ چھی از سون یُن، وتھرٕے وطن بوزو بنُن۔ نبیا ژےٚ چھی از سون یُن، نبیا ژےٚ چھی از سون یُن۔ وصلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين. اللهم أعز الإسلام والمسلمين، وذلل الكفر والشرك والكافرين. اللهم يا محول الأحوال، حول حالنا وحال المسلمين وحال الحاضرين إلى أحسن الحال. اللهم رب اغفر وارحم وأنت خير الراحمين، برحمتك يا أرحم الراحمين. معزز و مکرم، ذی عزت قابل قدر حاضرین کرام، اللہ رب العزتس کُن چھُ بے حد حمد و ثنا، ییٚمۍ رب کائناتن اسہِ یتھ عظمت تہٕ شانہٕ وٲلِس رٮ۪تس اندر اور بیٚیہِ یُس نتیٖجہٕ چھُ درسگاہن یِم تہٕ منسلک صوت الاولیاء چھُ، ییٚمہِ کِس موقعس اندر أسۍ یتھ مرکزی جامع اندر یِکوَٹہٕ جمع سپدُن توفیق کوٚر عطا۔ اللہ تعالیٰ ہس کُن چھِ یِہوٚے دعا، اللہ تعالیٰ تھٲیِن یہِ سون جمع گژھُن پننِس دربارس منٛز قبوٗل۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درود و سلام، درودن ہٕنٛز بٲرِش کروڑ بٔدۍ لچھ بٔدۍ تُہنٛدِ تہٕ میانہِ طرفہٕ آقائے نامدار، حبیب پروردگار، مصطفیٰ جان رحمت، شمع بزم ہدایت، ساقی کوثر، شافع محشر، تُہُنٛد تہٕ میون تاجدار، تُہُنٛد تہٕ میون غمخوار احمد مجتبیٰ، یعنی کہ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ مبارکس پٮ۪ٹھ۔ چونکہ وقت چھُ واریاہ مختصر، علماء کرامن ہٕنٛز کثیر چھِ واریاہ تعداد۔ پننِس وقتس پٮ۪ٹھ کرو أسۍ انشاءاللہ اختتام۔ پننہِ وقتُک تھاوو أسۍ بھرپوٗر خیال۔ آمدم برسر موضوع۔ آز چھُنہٕ أسۍ یور تۄہہِ کُنہِ کانفرنس یا کانٛہہ جلسہٕ موٗجوٗب بُلٲیِتھ أنۍمٕتۍ کینٛہہ، بلکہ آز چھُ تِمن درسگاہن، یِم درسگاہ منسلک چھِ صوت الاولیاء سۭتۍ، یِمو اکھ عقاید ییٚتہِ اَسہِ ٹیسٹ دیُت، ایگزام دیُت، آز سپدے أسۍ اَمی موٗجوٗبن حٲضرِ خدمت۔ آز چھُ تَمہِ کُے نتیٖجہٕ تُہنٛدِس خدمتس منٛز اَسہِ پیش کرُن، کٔمۍ بچن کۭژاہ محنت کٔر، کُس بچہِ کتھ لیولہِ پٮ۪ٹھ چھُ، کتھ مدارس پٮ۪ٹھ چھُ، اور کۭژاہ محنت چھِ بچن کٔرمٕژ، اور کمہِ انداز چھُ أمۍ پنُن پیپر کوٚرمُت، تَمہِ کہِ حوالہٕ گٔے أسۍ آز تُہنٛدِس خدمتس منٛز حٲضرِ خدمت۔ کیازِ علماء کرام چھِ واریاہ، یِمن تہِ چھُ پنُن پنُن وقت دیُن۔ یہِ چھُ ضروٗری اَسہِ پننِس سماجس، پننِس گامس تہٕ پننِس محلس اندر یِتھٮ۪ن یِتھٮ۪ن پروگرامن ہُنٛد انعقاد کرنُک۔ أکِس مٲلِس چھِ ذمہٕ دٲری، یُس قرآن مجید أمِس باوتھ تہٕ قرآن مجید أمِس فکر اکھ چھُ دِوان، یا ایھا الذین آمنو، أمِس چھُ رب العزتن ایمانٕچ دولت کٔرمٕژ عطا۔ یہِ ایمانٕچ دولت چھِ اکھ عظیٖم دولت۔ اتھ دولت چھُ بنسبت مال، جائیداد، بنگلہٕ، یہِ کینٛژھا انسانس گرس اندر جمع چھُ، امہِ کھۄتہٕ قۭمتی دولت چھُ پروردگارن انسانس عطا کٔرمٕژ، سُہ گوٚو ایمان۔ اتھ ایمان چہِ دولت چھِ رٲچھ کرٕنۍ۔ دُنہِکِس مالس چھُ دُنیہُک آسان کانٛہہ انسان ژوٗر۔ یہِ کرِ کُنہِ ساتن ژوٗر انسانس لگہِ خبر، ہے، مےٚ نیوٗکھ سۄن ژوٗرِ، مےٚ نیوٗکھ مال ژوٗرِ۔ مگر پروردگارن چھُ ایمانس پتہٕ اکھ سُہ ژوٗر تھوٚمُت۔ ایمان یُتھُے یہِ ژوٗر ژوٗرِ چھُ نِوان، أمِس انسانس چھنہٕ خبرٕے لگان، میون ایمان چھُ برباد گوٚمُت۔ رۄب چھُ دپان، "ان تحبط اعمالکم وانتم لا تشعرون۔" ہے، تُہۍ کٔرِو تِم عملہٕ، تُہۍ ٲسِو پننہِ جایہِ سمجھان، أسۍ چھِ عمل انبار جمع کٔرمٕژ، أسۍ چھِ رۄب سٕنٛدِ دربار گژھو أسۍ رستگار، اَسہِ کوٚر سرمایہِ جمع، مال جمع، مگر رۄب دپان، تُہنٛزن عملن آسہِ لڑپاڑ گوٚمُت، وانتم لا تشعرون، تۄہہِ آسہِ نہٕ امیُک شعوٗرٕے۔ اس لیے اتھ ایمان چہِ دولتس چھِ رٲچھ کرٕنۍ۔ توے موٗجوٗبن چھُ بارہا خطاب پروردگار کران، وِزِ وِزِ خطاب کران، یا ایھا الذین آمنو، اے ایمان انن والیو، قوا انفسکم و اہلیکم نارا، بچٲیِو پنُن پان، بیٚیہِ بچٲیِن اہل و عیال از نارِ جہنم۔ وٕچھو، اگر اتھ آیتس تھوڑا غور کرو، تھوڑا سنو، أکِس انسانس چھُنہٕ پانے یوت تہجد گزار بنُن، أکِس انسانس چھُنہٕ پانے یوت نماز گزار بنُن، أکِس انسانس چھُنہٕ پانے یوت قرآن خوان بنُن، أکِس انسانس چھُنہٕ پانے یوت درود خوان بنُن، أکِس انسانس چھُنہٕ پانے اوراد خوان یوت بنُن، أکِس انسانس چھُنہٕ پانے یوت دعائے صبح پرن وول بنُن، أکِس انسانس چھُنہٕ اورادِ عصریہ پانے یوت پرن وول بنُن۔ اعمالِ صالحہ انجام انن وول چھُنہٕ گرٕ کِس أکِس فردس پٮ۪ٹھ ذمہ دٲری، بلکہ رۄب دپان پنُن پان تہِ بچاو، بیٚیہِ بچاوُن اہل و عیال۔ أمِس پزِ خیال کرُن، ییٚتہِ بہٕ سُلے سُلے چھُس وۄتھان، ییٚتہِ بہٕ سُلے سُلے چھُس گرم گرم بستر تراوان، اتے چھُس رۄب سٕنٛز عبادت کرنہٕ خٲطرٕ مسجد منٛز یِوان، اتہِ چھُس رۄبس زارٕ پار کران، اللہم اجرنی من النار، رۄبا نارِ جہنم نِش دِ نجات، اللہم انی اسألک الجنہ، رۄبا جنت کرُم عطا۔ یہِ چھُ گرٕکۍ خاندار منگان۔ یہِ چھُ گرُک یہِ مٲلِک منگان، مگر أمۍ سُنٛد نیٚچوٗ، أمۍ سٕنٛز کوٗر، أمۍ سٕنٛدۍ گرِکۍ باقٕے افراد چھِ کھرٛانٛٹ آسان بسترس منٛز ماران۔ ییٖتِس کالس نہٕ أسۍ گرُک ذمہٕ دار، ییٖتِس کالس نہٕ أسۍ گرُک مٲلِک، ییٖتِس کالس نہٕ أسۍ گرُک خاندار بیدار گژھِ، تیٖتِس کالس ہیٚکہِ نہٕ سون بچہِ صحیح وتھ لٔبِتھ، تیٖتِس کالس ہیٚکہِ نہٕ سٲنۍ بیٚنہِ صحیح وتھ لٔبِتھ، تیٖتِس کالس ہیٚکہِ نہٕ سون عیال کامیاب تہٕ کامران سپدِتھ، ییٖتِس کالس نہٕ أکِس خاندارس، گرٕ کِس ذمہٕ دارس ضمیٖر گژھِ بیدار۔ ییٚلہِ حضوٗرو یہِ بیان کوٚر، میانیو صحابو، پنُن پان تہِ بچٲیِو، بیٚیہِ بچٲیِن پنُن اہل و عیال۔ اکھ بچٲیِو پنُن پان، بیٚیہِ بچٲیِو پنُن اہل و عیال۔ حضور علیہ الصلوۃ والسلامو ییٚلہِ یہِ بیان کوٚر، حضوٗرن آو عرض کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، نقی انفسنا فکیف لنا باہلینا۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، پنُن پان حض بچاو أسۍ، مگر اہل و عیال کِتھ کٔنۍ بچاوو؟ پنُن پان بچاو أسۍ، أسۍ پرو نماز تہِ، أسۍ تھاوو روزٕ تہِ، أسۍ دِمو زکوٰۃ تہِ، أسۍ روزو زِٹھٮ۪ن ہُنٛد عزت کران، عٲلمن ہُنٛد احترام کران، حسدٕ نِش پاک، نفرت نِش پاک، بغضہٕ نِش پاک، غیبت نِش پاک، وناوٲنی نِش پاک، خرافاتو نِش پاک، بدعاتو نِش پاک، شرکہٕ نِش پاک، یِمو چیٖزو نِش بچو۔ مگر ہم اہل و عیال کو کیسے بچائیں؟ حضور نے درس فرمایا، حضور نے فرمایا، تنہونہم عما نہاکم اللہ وتأمرونہم بما امر اللہ۔ میانیو صحابو، تُہۍ بچٲیِن پنُن اہل و عیال امہِ سۭتۍ، تِمن کامٮ۪ن ہُنٛد دِیُس حُکم، ییٚمیُک حُکم کوٚر عطا ذاتِ پاکہِ حضرتِ رۄبن۔ دوٚپ، اقیموا الصلاۃ، یہِ دوٚپ نا گرِکِس خاندارس کِنہٕ سٲرسٕے؟ رۄبن دوٚپ، وآتوا الزکاۃ، یہِ دوٚپا پروردگارن خاندارسٕے یوت کِنہٕ سٲرسٕے؟ پروردگار العالمینن دوٚپ، ہے، ییٚلہِ ہسا پٔکِو پننہِ نظرٕ جُکٲیِو، یہِ دوٚپ نا گرِکِس خاندارس کِنہٕ سٲرسٕے؟ حضورو فرمو، کلکم راع و کل مسئول عن رعیتہ، ہر کٲنٛسہِ ذمہٕ دارس یی پننہِ ذمہٕ دٲری متعلق سوال کرنہٕ۔ امہِ خٲطرٕ چھُ ضروٗری، حضرت، أسۍ حض کرہو تربیت، مگر أسۍ ہے اَن پڑھ۔ أسۍ حض کرہو تربیت، مگر اَسہِ نَے پَیی۔ أسۍ حض کرہو تربیت، مگر اَسہِ نَے پَیی کہِ تربیت کِتھ کٲٹھۍ چھِ کرٕنۍ۔ امہِ خٲطرٕ چھُ ضروٗری أمِس مٲلِس خیال، یہِ أکِس مٲلِس تیار گژھُن تہٕ ضمیٖر بیدار کٔرِتھ أمِس بچس قرآن مجیدٕچ تعلیٖم دِنۍ، أمِس بچی قرآن مجیدٕچ تعلیٖم دِنۍ۔ کیازِ ییٚلہِ یہِ ڈھانچہٕ مضبوٗط سان بنہِ نا، یہِ کرِ پنُن کٕن، یہِ کھالہِ پنُن بُنیاد قرآن مجید سۭتۍ، احادیث رسول سۭتۍ، قرآن مجید کٮ۪ن یِمو اسرارو تہٕ رموزاتو سۭتۍ، قرآن مجید کٮ۪و یِمو تمامو یِم تہِ رموزات چھِ تِمو سۭتۍ، اَمہِ نعتِ پاکی بحضور سرور کائنات دو عالم صلی اللہ علیہ وسلم سۭتۍ، أمۍ سٕنٛدے مَرِ منٛز یِم تہِ اولاد یِن نا، یِمن چھنہٕ پتہٕ تربیت کرنٕچ ضروٗرت۔ اسہِ پزِ پننٮ۪ن بُزرگن کُن نظر کرٕنۍ۔ وقت چھُ کم، مختصراً، غوث پاک یُتھُے پننہِ ماجہِ سوٗزنم پننِس اُستادس نِش، وۄستادس نِش، سُہ دوٚپنس، "نیر گوٚبُر، پَر کیٛاہ؟ قرآن مجید پَر، علمِ دین کر حٲصِل۔" گۄڈٕ ووٚنُس ماجہِ، دوٚپنس، "گوٚبرا، ژٕ چھُکھ بچہِ، مگر بہٕ کرٕ چٲنۍ جُدٲیی برداشت، مگر ژٕ بے علم تھاوُن، یہ میں برداشت نہیں کر سکتا۔" سُہ درٛاو غوث پاک علمِ دین حٲصِل کرنہِ، مگر موج ٲس گرِ تڑپان، بہٕ کر وٕچھن پنُن اولاد، مگر ماجہِ کوٚر سورُے برداشت۔ أزِچ موج کیٛاہ چھِ کران؟ أزِچ موج وُزنایہِ کوچِنگ خٲطرٕ پننِس گوٚبرِس، پننہِ کورِ سُلے سُلے، نمازِ خٲطرٕ نہٕ کینٛہہ، کوچِنگ چھِ کرنہٕ خٲطرٕ گژھُن، مگر درسگاہ خٲطرٕ ونٮ۪س نہٕ کینٛہہ، تَل سا درسگاہ تہِ گژھ، درسگاہ پرنہٕ خٲطرٕ گژھ، قرآن مجید پر، قرآن مجیدٕچ تعلیٖم کر، نہ، کوچِنگ کرنہٕ خٲطرٕ چھُ ضروٗری گژھُن۔ مول موج چھُ ییٚتہِ پٮ۪ٹھ بنگلہ دیش سوزنہٕ خٲطرٕ پننِس نیٚچوِس، پننہِ کورِ تیار۔ ہتا یہِ کوٗر چھےٚ اورٕ جٲیِز سوزٕنۍ؟ دَپان، ہاں، جٲیِز ہے، أمِس چھِنہ تعلیٖم پرٕنۍ، اوٚن نَے تھاوو نہٕ پنُن اولاد۔ تَلہ مولوی صٲبَس نِش سوزُن گٲنٛٹَس کھنٛڈَس، یہِ کَرِ ہا قرآن مجیدٕچ تعلیٖم حٲصِل؟ نہ، نہ، قرآن پڑھنے کے لیے اس کو جائز نہیں ہے۔ یہِ چھُ مٲلۍ سٕنٛدِ طرفہٕ آسان جواب۔ أمِس نہ چھُنہٕ درسگاہ گژھُن جٲیِز کینٛہہ۔ بنگلہ دیش، باقین بیرونی ممالکن اندر أمِس کورِ تہٕ أمِس گوٚبرِس جٲیِز گژھُن، مگر درسگاہس منٛز پننِس مولوی صٲبس محلہٕ کِس منٛز سوزُن، أمِس نِش سوزُن یہِ پنُن اولاد، یہِ پنٕنۍ کوٗر، یہِ چھُنہٕ جٲیِز۔ سٲنۍ حالت، أسۍ چھِ پنُن پان بیٚیہِ مُسلمان سمجھان۔ أسۍ چھِ پتہٕ بٔڑِتھ پننِس پانس کیٛاہ ونان؟ مولوی صٲب وۄنۍ حظ موٗدۍ، کیٛازِ؟ وۄنۍ حظ درٛاے کوٗر تہِ نافرمان، نیٚچوٗ تہِ درٛاو نافرمان۔ ارے نیرِ نا۔ ییٚلہِ نہٕ أسۍ تربیتٕے کٔر تَمہِ آیہِ، ییٚمہِ آیہِ فرمومُت اوس جناب محمد۔ غوث پاک یُتھُے گۄڈٕنیتھ ترٛوو نا پنٕنۍ ماجہِ اُستادس نِش، اُستادن دوٚپُس، "گوٚبرا، پَر اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔" دَپان غوث پاک چھُ خاموش۔ غوث پاک چھُ خاموش۔ ییٚلہِ غوث پاک خاموش روٗد، فرماوان دوٚپنس، "گوٚبرا، پَر، ماجہِ سوٗزُکھ مےٚ نِش پرنہِ۔ اگر نہٕ ژےٚ پوٚرُتھ، موج دَپہِ خبر أمۍ چھا لوگمُت گرچہِ کامہِ، أمۍ چھا لوگمُت بیٚیہِ کُنہِ کامہِ، أمۍ چھُنہٕ یہِ پرنومُت کینٛہہ۔" دوٚپنس، "میانہِ اُستاد ووٚن مےٚ یِمن کلامن زُو، مےٚ ییٚلہِ پرناوُکھ۔" أکِس رِوایتہِ منٛز آمُت 15ہِم پار، بیٚیِس رِوایتس اندر آمُت 18ہِم پار۔ دوٚپنس، "میانہِ اُستاد ییٚلہِ بہٕ پرناوُن چھُسے، تیٚلہِ پرناوُم 18ہِم پار۔" گۄڈٕنیُک دۄہ چھُ غوث پاکس، سٲنِس پیٖرس، سٲنِس دستگیٖرس، سٲنِس پیٖرانِ پیٖر، میٖرانِ میٖر، شیخ سید شاہ عبدالقادر جیلانی رضی اللہ تعالیٰ عنہس گۄڈٕنیُک دۄہ اُستادس نِش آسنہٕ باوجوٗد گۄڈٕنیُک کلام کران، مےٚ ییٚلہِ پرناوُکھ، تیٚلہِ پرناوُم 18ہِم پار۔ اَدٕ سا، ییٚلہِ أسۍ چھِنہٕ بچہٕ سوزان درسگاہ، أمِس چھُنہٕ گۄڈٕ ؤریَس یہِ تمیٖزٕے یِوان، بہٕ چھُس کَتہِ؟ ییٚلہِ ماجہِ تُل گرِ ٹینشن أمِس شُرۍ، ییٚلہِ مٲلِس تُلُن ٹینشن، یہِ چھُ پتہٕ دپان، "نیر گژھ وۄنۍ درسگاہ، نیر گژھ وۄنۍ درسگاہ۔" اَسہِ چھُنہٕ یہِ تمیٖزٕے۔ اما اگر أسۍ بچہٕ سوزون، سوزون کوٚت؟ غوث پاک تہِ چھُ درسگاہ یِوان، گۄڈٕنیُک کلام کیٛاہ کران؟ سٲنۍ بچہٕ تہِ درسگاہ یِوان، یِم کم کلام آسان کران؟ تھوڑا کٔرۍزیو کمپیئر، وٕچھزیو سُہ وقت تہٕ یہِ وقت کتہِ چھُ۔ أسۍ چھِ پننِس پانس دستگیٖری ونان، کیٛاہ أسۍ چھا دستگیٖر سٕنٛدِس تعلیٖمس پٮ۪ٹھ پکان کِنہٕ نہٕ؟ أسۍ چھا أتھۍ تعلیٖمس پٮ۪ٹھ وُتران کِنہٕ نہٕ؟ أسۍ چھِ سمجھان أسۍ چھِ نبی سٕنٛدۍ داغدار۔ کیٛاہ أسۍ چھا واقعی نبی سٕنٛدٮ۪ن کلامن پٮ۪ٹھ بس، أسۍ چھا نبی سٕنٛدٮ۪ن کلامن پٮ۪ٹھ عمل کران کِنہٕ نہٕ؟ کِنہٕ بیٚیہِ کیٛاہ چھُ یتھ زبٲنۍ پٮ۪ٹھ أسۍ تھوٚمُت، أسۍ چھِ نبی سٕنٛدۍ غلام، أسۍ چھِ نبی سٕنٛدۍ عاشق، أسۍ چھِ نبی سٕنٛدۍ دیوان۔ فرمان ییٚلہِ غوث پاکن دوٚپُس، میانہِ اُستاد، ییٚلہِ مےٚ پرناوُن چھُسے، تیٚلہِ پرناوُم 18ہِم پار۔ یورٕ ووٚتھ اُستاد، دوٚپنس، گوٚبرا، گۄڈٕنیُک دۄہ چھُے۔ ژٕ کُس سوال چھُکھ مےٚ کران، 18ہِم پار پرناو؟ گۄڈٕنیُک دۄہ چھُے، یِم 18 پارے پجتھ تہٕ پجتھ کتہِ؟ یورٕ ووٚتھ غوث پاک، دوٚپنس، اُستاد، ووٚن مےٚ پان، میٲنۍ موج چھَنہ سۄ موج، ییٚمِس ناو اوس بی بی فاطمہ۔ مےٚ کُن تھٲیِو سٲری توجہ۔ ییٚمِس ناو اوس بی بی فاطمہ۔ دوٚپنس، میانہِ اُستاد، میٲنۍ موج چھِ سۄ موج، ییٚلہِ سۄ پکان ٲس، سۄ ٲس قرآن مجیدٕچ تعلیٖم کران۔ ییٚلہِ سۄ شۄنٛگان ٲس، سۄ ٲس قرآن مجیدٕچ تعلیٖم کران۔ ییٚلہِ سۄ وۄتھان ٲس، سۄ ٲس قرآن مجیدٕچ تعلیٖم کران۔ ییٚلہِ سۄ رنان ٲس، سۄ ٲس قرآن مجیدٕچ تعلیٖم کران۔ ییٚلہِ سۄ کلام ٲس کران، سۄ ٲس قرآن مجیدٕچ تعلیٖم کران۔ دوٚپنس، تٔمۍ سٕنٛز چشمہٕ اوس کھُلان قرآن پران پران، تٔمۍ سٕنٛز چشمہٕ آسہٕ بنٛد گژھان قرآن پران پران۔ دوٚپنس، بہٕ ییٚلہِ تُہنٛدِس بطنس منٛز اوسُس، تٔمۍ پوٚرُن میٲنِس بطنہٕ کِس عالمس منٛز 18 پارٕ دُنیاہس اندرٕے۔ سۄ ٲس دُنیاہس منٛز 18 پارٕ، سۄ ٲس دُنیاہس اندر قرآن مجیدٕچ تعلیٖم۔ تقسیٖم کران، سُہ اوس تلاوت کران، بطنس منٛز اوس سیدنا غوث اعظم جیلانی رضی اللہ تعالیٰ عنہس یاد گژھان۔ ییٚلہِ ماجہِ آسہٕ تِتھۍ، اولاد تہِ ٲسۍ تِتھۍ۔ اگر مٲلِس ماجہِ پنُن اولاد چھُ صحیح بناوُن، تربیت یافتہٕ بناوُن، داغدار خدا تہٕ نبی سُنٛد بناوُن، پننٮ۪ن یِمن بُزرگن، پننِس مٲلِس ماجہِ ہُنٛد فرما بردار بناوُن، تیٚلہِ چھِ پننِس مٲلِس ماجہِ پنٕنۍ حالت بدلاوٕنۍ۔ ییٚلہِ گۄڈٕ مول موج پانہٕ آسہِ نا نٮ۪ماز پرن وول، تیٚلہِ پرِ اولاد۔ مول آسہِ پانہٕ خبر کپٲرۍ، نیٚچوِس دی حُکُم ژٕ پر نٮ۪ماز، ہو ہی نہیں سکتا۔ گۄڈٕ چھُ مٲلِس پنٕنۍ حالت بدلاوٕنۍ، گۄڈٕ چھُ ماجہِ پنٕنۍ حالت بدلاوٕنۍ، کیازِ ییٚلہِ مول موج تیُتھ تربیت یافتہٕ یی، اولاد تہِ یِن تَمہِ آیہِ غلام۔ فاطمۃ الزہرا ییٚلہِ تِژھ خاتوٗن ٲس، أہنٛدِ بطنہٕ منٛز آیہِ اولاد سیدنا امام حسین، سیدنا امام حسن رضی اللہ تعالیٰ عنہما۔ خواجہ معین الدین چشتی علیہ رحمہ، یاد کٔرِن، ییٚلہِ حضور آس خٲبۍ، دوٚپنس، میانہِ غلام، نیر گژھ مُلکِ ہندوستان، تتہِ پھٲلاو علمِ دیٖن، تتہِ بناوکھ یِم کٲفِر مُسلمان۔ دپان یُتھُے گۄڈٕنیُکُے تقریر چھُ کران خواجہ معین الدین چشتی علیہ رحمہ، دپان گۄڈٕنِکسٕے تقریرس پٮ۪ٹھ چھِ 90 لچھ مُسلمان سپدان۔ 90 لچھ مُسلمان سپدان، معمولی سی بات نہیں ہے۔ أسۍ چھِ آز راتھ دۄہ پننِس عیالس واز پران، پنُن اولاد، پنٕنۍ عیال چھِنہٕ أسۍ واپس یِوان، پنُن عیال چھِنہٕ أسۍ ہٮ۪کان نماز گُزار بنٲیِتھ۔ وۄنۍ چھِ دوٗر کی بات، یُس وۄنۍ ژوٚلمُتُے آسہِ، سُہ اَنون اسلامس اندر۔ اَسہِ چھِ پننی نفرت کٔرمٕتۍ، اَسہِ چھِ پننیوٕے نفرت کٔرمٕژ اسلامٕچ۔ أسۍ چھِ سٲری ژھٕنان اسلام ترٲیِتھ، دپان ہسا نعوذ باللہ، فردس سۭتۍ ہسا چھُ اسلامس گوٚمُت داغدار، یہِ ہسا چھُ نعوذ باللہ داغدار سپدیومُت، اسلام چھُ نعوذ باللہ صحیح۔ یہِ چھِ أسۍ پننیو کرتوٗتو، پننیو کامیو تہٕ پننیو اخلاقو۔ سٲنۍ اخلاق چھِنہٕ برابر تِتھ کٔنۍ جُڑان، سٲنۍ اخلاق چھِنہٕ برابر تِتھ کٔنۍ رلان، یِتھ کٔنۍ سانٮ۪ن اسلافن، یِتھ کٔنۍ سانٮ۪ن بُزرگن، یِتھ کٔنۍ فرمومُت اوس جناب محمد رسول اللہ صلی اللہ علیہ وسلمو۔ دپان ییٚلہِ خواجہ صٲب گۄڈٕنِکِس تقریرس پٮ۪ٹھ 90 لچھ مُسلمان بناوان، دپان وۄنۍ چھُ گرٕ یِوان، وۄنۍ آسٮ۪س نا پننہِ جایہِ عبوٗرٕے، فخری آسٮ۪س، کٲم تہِ کٔرٕن تِژھٕے، مُسلمان بناوُن، یہِ تہِ ما چھِ عام کتھ۔ فرماوُن ییٚلہِ گرٕ آو، ماجہِ پیٚیہِ نظر، دوٚپنَس، گوٚبرا، ژٕ کیٛاہ چھُکھ آز یہِ عبوٗر سان، یہِ فخرٕ سان پکان، خٲرٕے چھا؟ دوٚپنَس، موج آسنا، چٲنۍ نیٚچوۍ کٔر سۄ کٲم، یُس نہٕ آز تام کٲنٛسہِ آسہِ ہیٚکمٕژ کٔرِتھ۔ دوٚپنَس، گوٚبرا، کوٚرُتھ کیٛاہ؟ دوٚپنَس، ہندوستانس منٛز پوٚرُن واز، ییٚتہِ نہٕ کانٛہہ ہمسفر اوسُم، ییٚتہِ نہٕ کانٛہہ سٲتھی اوسُم، ییٚتہِ نہٕ کانٛہہ پٔتۍ کِنۍ مددس اوسُم، مگر تقریر کوٚرُم، سوالن جواب دیُتُم، مگر گۄڈٕنِکسٕے تقریرس پٮ۪ٹھ بنے 90 لچھ مُسلمان۔ 90 لچھ بنے مُسلمان۔ موج ؤژھ یورٕ، دوٚپنَس، گوٚبرا، فخر کتھ پٮ۪ٹھ چھی؟ ژٕ کتھ چھُکھ فخر کران؟ یہ تیرا کمال نہیں ہے، یہ تیری ماں کی کمال ہے۔ گوٚبرا، یہِ چھُنہٕ چون کمال، یہِ چھُ چانہِ ماجہِ ہُنٛد کمال۔ دوٚپنَس، موج، چون کمال کِتھ کٲٹھۍ؟ سوالن دیُت جواب مےٚ، تقریر کوٚر مےٚ، یِمن برونٛٹھ کنہِ واز پوٚر مےٚ۔ اچھا، مےٚ کُن توجہ، یِم چھِ مہمان یِوان اورٕ۔ یُتھُے توجہ مےٚ کُن۔ دوٚپنَس، موج، تقریر کوٚر، چون کمال، تُہۍ ٲسِو گرٕ بِہِتھ۔ دوٚپنَس، گوٚبرا، چٲنۍ موج چھِ سۄ موج۔ ہاں، چٲنۍ موج چھِ۔ بس مختصرن یِم کتھٕ زٕ کرٕ بہٕ تہٕ بہٕ گژھٕ رۄخصت۔ حضور فرماوان، خواجہ معین الدین چشتی علیہ رحمہ سٕنٛز موج، دوٚپنَس، میانہِ گوٚبرا، چٲنۍ موج چھِ سۄ موج، ییٚلہِ ژےٚ دۄدٕچ ٲسٕے ضروٗرت پٮ۪وان، ژےٚ ٲسٕے دۄدٕچ بۄچھِ لگان، پتہٕ ٲسَتھ بہٕ ژٕ پننٮ۪ن پِستانن سۭتۍ لاگان، گۄڈٕ اوسُس وضوٗ کران، باوضوٗ اوسُس روزان، امہِ پتہٕ اوسُن پِستانن سۭتۍ لاگان۔ دوٚپنَس، تَمیُکُے اثر ووتُے دۄدُک یتھ زبٲنۍ اندر، ییٚلہِ پتہٕ ژےٚ تقریر کوٚرُتھ، ییٚمہِ زبٲنۍ سۭتۍ گوٚو تیُتھ اثر یِمن کٲفرن، یِم بنے 90 لچھ گۄڈٕنِکسٕے تقریرس پٮ۪ٹھ مُسلمان۔ گوٚو یہِ کیٛاہ چھُ؟ أکِس مٲلِس اگر پنُن عیال چھُ تربیت یافتہٕ بناوُن، اگر پننہِ ماجہِ چھُ پنُن اولاد تربیت یافتہٕ بناوُن، أمِس چھِ پنٕنۍ حالت بدلاوٕنۍ۔ أمِس چھِ پنٕنۍ حالت بدلاوٕنۍ۔ یِم کتھٕ زٕ کیٛازِ کرِ مےٚ ییٚمہِ کہِ حوالہٕ؟ کیٛازِ گۄڈٕنیُک تربیت گاہ چھُ أکِس اولادس آسان، سۄ چھِ آسان موج۔ سۄ چھِ آسان موج۔ کیٛازِ ییٚلہِ موج تربیت یافتہٕ آسہِ، پنٕنۍ اولاد تہِ آسان تربیت یافتہٕ۔ ییٚلہِ قرآن خوان آسہِ، اولاد آسان قرآن خوان۔ ییٚلہِ نعت خوان آسہِ، اولاد آسان نعت خوان۔ ییٚلہِ درود خوان آسہِ، یہِ اولاد آسان درود خوان۔ ییٚلہِ وفادار آسہِ خدا تہٕ خدا سٕنٛدِ رسول سُنٛد، یہِ اولاد تہِ آسہِ وفادار۔ یہ ہو ہی نہیں سکتا، مول آسہِ اکہِ ٹایپُک، موج آسہِ اکہِ قٕسمُک تہٕ نیٚچوٗ آسہِ اکہِ قٕسمُک۔ یہِ چھُ پتہٕ از طرفِ للہ، ییٚمِس پٮ۪ٹھ رۄب ہدایت کرِ تہٕ تٔمِس کرِ۔ نتہٕ چھِ تواریٖخ گواہ، نتہٕ چھِ تمامو اسلافو سۭتۍ، بُزرگو، یِمو اقوالِ صحابہ حدیثو سۭتۍ ثٲبت تران، حدیثو سۭتۍ فکرِ تران کہِ یُس مول موج پانہٕ تربیت یافتہٕ چھُ، تٔمۍ سُنٛدُے اولاد تہِ چھُ تربیت یافتہٕ۔ عزیزو، یہِ محفل کٔر أسۍ اَمے موٗجوٗب منعقد کہِ اکھ انسان یُس دوٗریومُت چھُ دیٖن نِش، اکھ کوٗر یۄس دوٗریمٕژ چھِ دیٖنہٕ نِش، یۄس دوٗریمٕژ چھِ قرآن مجیٖد نِش، یہِ چھُ میون یہِ لۄکُٹ لۄکُٹ گۄلاب، یہِ پھۄلوُن ٹوٗر چھُ دوٗریومُت قرآن مجیٖدس نِش۔ یِمن محفلن ہُنٛد انعقاد کرنُک چھُ وجہ اکُے، یی قرآن مجیٖدس سۭتۍ، یی یتھ دیٖنس کُن۔ کیازِ آز چھِو تُہۍ وٕچھان محلن اندر کم کم پروپیگنڈا چھِ گژھان، گاہے چھِ عقٲیدن یِوان واللہ حملہٕ کران، گاہے چھِ پننٮ۪ن اسلافن ہٕنٛدٮ۪ن طریٖقن یِوان حملہٕ کرنہٕ، گاہے چھِ دیٖگر دیٖگر یِم معمولات اہل سنہ والجماعت یا عقائد اہل سنہ والجماعت چھِ، تِمن چھِ یِوان حملہٕ کرنہٕ۔ اگر نہٕ أسۍ پنٕنۍ اولاد بیدار کرو، کیازِ امام غزالی علیہ رحمہ چھُ فرماوان، دوٚپُن، یہِ اولاد چھُ آسان سُہ، یہِ نیٚچُو چھُ سُہ آسان، یُکُن یہِ پھِرون، تُکُن یہِ پھیرِ۔ بس، بس، بہٕ کرٕ، بس، ٲخری کتھ کرٕ بہٕ حضرت۔ فرمووُکھ، یہِ اولاد، یہِ نیٚچُو چھُ سُہ آسان لو موٗر آسان، یُکُن پھِرون، تُکُنُے پھیرِ۔ فرمووُکھ، اگر أمِس مول کُنہِ ساتن ٹاپھ تہِ لایہِ، کیٛاہ لایس؟ اَسہِ کتھ پٮ۪ٹھ دِتۍ چوب؟ یہِ چھُنہٕ سکوٗلٕے گژھان۔ اَسہِ کتھ پٮ۪ٹھ دِتۍ چوب؟ یہِ چھُنہٕ پرنٕے۔ اَسہِ کتھ پٮ۪ٹھ دِتۍ چوب؟ یہِ چھُنہٕ دیٖگر ہُمن کِتابن محنتٕے کران۔ مگر قرآنس پٮ۪ٹھ تُل نہٕ زانٛہہ تہِ مٲلۍ ماجہِ اَتھٕ پننِس اولادس۔ امام غزالی، خلیفہ ہارون، حضرت لقمان علیہ السلام سٕنٛدۍ حوالہٕ انان، دپان، واللہ، یہِ بچہٕ سُنٛد مٲلِس بچہٕ سُنٛد لایُن چھُ تیُتھُے، یِتھ کٲٹھۍ آسمان پٮ۪ٹھ روٗد چھُ پٮ۪وان۔ اتہِ کیٛاہ گژھان؟ ییٚلہِ آسمان پٮ۪ٹھ روٗد چھُ پٮ۪وان، اتہِ چھُ سبزار پھیران، چھُنہ؟ سٲرسٕے چھُنہ زٔمیٖن سبزار یِوان۔ دوٚپُن، یِتھَے کٲٹھۍ یُس نیٚچُو قرآنس پٮ۪ٹھ، حدیثس پٮ۪ٹھ، علمِ دیٖنس پٮ۪ٹھ پننِس نیٚچوِس تہٕ پننہِ کورِ لایہِ، دوٚپُن، یہِ لایُن چھُ برابر أمِس بنان أہنٛدِ خٲطرٕ بہار۔ یہِ بنہِ أہنٛدِ خٲطرٕ اکہِ نتہٕ اکہِ دۄہ بہار۔ اسہِ پزِ خیال کرُن، وٕنکٮ۪ن کٕمن کٕمن چیٖزن چھُ حملہٕ گژھان۔ اسہِ پزِ یِمن چیٖزن ہُنٛد گۄڈے پنُن اولاد آگاہ تھاوُن کٔرِتھ، خبردار تھاوُن کٔرِتھ، پنُن یہِ نیٚچُو، پنٕنۍ یہِ کوٗر، پنُن یہِ واللہ، پنُن یہِ سماج تہٕ پنُن یہِ ماحول یِمو چیٖزو نِش آگاہ تھاوُن کٔرِتھ۔ کیازِ نہ جانے پتہٕ گژھِ نہٕ سُہ وقت واتُن کینٛہہ، سانٮ۪ن مساجدن منٛز یی وننہٕ، دۄیہِ صبح پرُن تہِ چھُنہٕ جٲیز کینٛہہ، اوراد پرُن تہِ چھُنہٕ جٲیز کینٛہہ، اور امہِ پتہٕ اوراد دیٖگر ذِکر و اذکار کرُن چھُنہٕ جٲیز کینٛہہ۔ ییٚلہِ أسۍ پنٕنۍ اولاد آسن گۄڈے یِمو چیٖزو نِش آگاہ تھٲمٕتۍ کٔرِتھ، اسہِ ہیٚکہِ نہٕ یِمن معاملاتن تیٚلہِ کانٛہہ ٹھیس واتنٲیِتھ۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، اسہِ تہِ سلامت۔ السلام علیکم ورحمۃ اللہ۔ جزاک اللہ، ماشاء اللہ۔ یِم ٲسۍ تۄہہِ برونٛہہ کَنہِ مفتی عادل رضا عطاری المرکزی صٲب، یۄس زن پلوامہِ شان چھِ، یِہنٛز سکوٗنت زن دربگٲمِس اندر چھِ، یِم چھِ دربگامچہِ سرزمیٖن پٮ۪ٹھ روزان اور آز چھِ یِم پنٕنۍ کٲم انجام دِوان مرکزی ادارہ صوت الاولیاء جموں کشمیرس اندر بحیثیت استاد۔ اور یِمو کٔرۍ سٲنۍ دِل مزین قال اللہ و قال رسول صلی اللہ تعالیٰ علیہ وسلم سۭتۍ۔ یِہوٚے چھِ آسان عالمہٕ سٕنٛز شان کہِ حقیٖقت بیان کرٕنۍ۔ تٔسۍ ونان عالم یُس حقیٖقتٕے بیان کرِ۔ اللہ رب العزت دِیِن یِمن تہِ جزائے خیر اور اسہِ تہِ بنٲیِن، سانہِ خٲطرٕ تہِ بنٲیِن یہِ ذٔریعہ نجات۔